السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ تہٕ بصحت و سلامت۔ خوش آمدید چھُ بیٚیہِ اَکہِ لَٹہِ تۄہہِ سارنٕے میٛانہِ یَتھ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ کُک وِد بینِش۔ واریاہ ٹایم ووت اَسہِ چینلہِ پٮ۪ٹھ کٕہٕنۍ ریسِپی اَپلوڈ کران، تہٕ ییٚتٮ۪ن اوس مےٚ مٹن رَنُن تہٕ مےٚ اوس یہِ کِلِپ تھٲومٕژ ولاگِنگ چینلہِ خٲطرٕ تہٕ مگر مےٚ سوٗنٛچ ییٚتٮ۪ن نہ، یہِ کَرو کُک وِد بینِشَس پٮ۪ٹھ اَپلوڈ، تۄہہِ سۭتۍ کَرو یہِ شِیر۔ تۄہہِ چھو پَیی تَتھ چینلہِ پٮ۪ٹھ تہِ چھَس بہٕ منٛزٕ منٛزٕ کانٛہہ کانٛہہ ریسِپی اَپلوڈ کران۔ اگر نہٕ تۄہہِ سۄ چینل تہِ چھو سبسکرایب کٔرمٕژ تہٕ سۄ تہِ کٔرۍزیو ضروٗر سبسکرایب۔ تہٕ ییٚتٮ۪ن چھُ مےٚ نیوٗمُت مٹن لگ بگ 1 کِلوٗ، بیٚیہِ تھٲے مےٚ گَنٛڈٕ زٕ نِکرٲیِتھ، ٹماٹر ترٛےٚ نِکرٲیِتھ، دانہِ وَل تھٲومٕژ نِکرٲیِتھ، بیٚیہِ تھوٚمُت رُہَن تہٕ بیٚیہِ چھُ ییٚتٮ۪ن کینٛہہ ثوبوٗت مصالہٕ تہٕ پاوڈر مصالہٕ تھوٚمُت مےٚ کٔڑِتھ۔ کیٛاہ کیٛاہ لَگہِ یَتھ سِنِس منٛز تہِ وَنہو بہٕ تۄہہِ۔ یہِ چھِ جھٹ پٹ بَنان یہِ ریسِپی، یہِ چھُ واریاہ مَزٕ لَگان۔ تہٕ ییٚتٮ۪ن تھوٚو مےٚ تیٖل گرم کرنہٕ خٲطرٕ۔ یُتھُے یہِ گرم گژھِ تہٕ گیس یا ہیٖٹر کیٛاہ آسیو تۄہہِ تَمہِ وِزِ یوٗز کران، تہٕ سُہ کٔرۍزیو تُہۍ بنٛد۔ یُتھُے تیٖل گرمٕے آسہِ، تَتھ منٛز ترٛاوو یِم مصالہٕ، یَتھ زَن مےٚ تھٲیمٕتۍ چھِ زیُر، دالچیٖن پھُٹ اکھ، سبٕز ٲلہٕ اکھ زٕ، رۄنٛگہٕ پھٔلۍ اکھ زٕ، مرژٕ پھٔلۍ اکھ زٕ تہٕ بجہِ ٲلہٕ ترٛےٚ۔ تہٕ یِم ترٛاوو اَتھ گرم تیٖلَس منٛز۔ گیس چھُ اَسہِ تھاوُن بنٛد۔ تہٕ یُتھُے یہِ تھوڑا مُشُک کَڑِ نٮ۪بر، تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ گَنٛڈٕ، یِم أسۍ نِکرٲیِتھ ٲسۍ تھٲیمٕتۍ، بیٚیہِ ٹماٹر، سۭتی سۭتی یُس رُہَن اوس تھوٚمُت، سورُے ترٛاوو اَتھ منٛز تہٕ دِمو اَتھ اَصٕل پٲٹھۍ تٔلیُن۔ وۄنۍ چھُ ییٚتٮ۪ن اَتھ ترٛاوُن اَسہِ نوٗن۔ نوٗن ترٛاوٕ بہٕ ییٚتٮ۪ن نوٗن چمچہٕ اکھ۔ اَمہِ سۭتۍ کیٛاہ گژھِ، یُس یِم گَنٛڈٕ تہٕ ٹماٹر ترٛٲے، یِمَن منٛز نیرِ آب اَمہِ سۭتۍ جلدی، یِمَن بَنہِ گرٛیوی اَصٕل۔ یہِ وٕچھِو تُہۍ، نوٗن ترٛوو مےٚ اَتھ۔ وۄنۍ دِمو اَتھ زٕ ٹُو ترٛےٚ سِٹیٖم، ییٚمہِ سۭتۍ گرٛیوی سافٹ بَنہِ۔ زٕ ترٛےٚ سِٹیٖم کَڑنہٕ پَتہٕ وٕچھو أسۍ، یِم چھا سیٚنیمٕتۍ، یہِ وٕچھِو۔ وۄنۍ کَرہوکھ یِم اَصٕل پٲٹھۍ میش، یِم رُہَنہٕ پھٔلۍ۔ کیٛازِکہِ اَسہِ چھِ گرٛیوی تھاوٕنۍ، اَسہِ گوٚژھ نہٕ اَتھ منٛز ٹماٹر یا گَنٛڈٕ باسُن کینٛہہ۔ وٕچھِو، اَصٕل پٲٹھۍ کَرو۔ وۄنۍ ترٛاوو اَتھ منٛز یہِ ماز، یُس اَسہِ تھوٚمُت اوس چھٔلِتھ کٔرِتھ، تہٕ دِمو اَتھ تہِ اَتھ گرٛیوی سۭتۍ، گَنٛڈٕ تہٕ ٹماٹرَن سۭتۍ اَصٕل پٲٹھۍ تٔلیُن، لگ بگ 2-3 مِنٹَن۔ 2-3 مِنَٹ گٔژھِتھ دِمو اَتھ أسۍ سِٹیٖم، لگ بگ زٕ سِٹیٖم چھِ اَسہِ دِنۍ۔ تھاوو بنٛد تہٕ سِٹیٖم زٕ دِمو أسۍ اَتھ۔ زٕ سِٹیٖم دِتھ، یہِ وٕچھِو تُہۍ، ماز سون تہِ چھُ یہِ گوٚمُت اَتٮ۪ن، یہِ مٹن یُس چھُ، یہِ چھُ گوٚمُت لگ بگ 50% سافٹ۔ وۄنۍ ترٛاوو اَتھ کینٛہہ مصالہٕ پاوڈر، یَتھ منٛز مرژٕوانٛگن اکھ چمچہٕ ترٛوو مےٚ یَتھ، لیٚدرِ اوٚڑ چمچہٕ ترٛوو مےٚ، بٲدیان چمچہٕ اکھ پاوڈر، بٲدیان پاوڈر چمچہٕ، تہٕ دِمو اَتھ اَصٕل پٲٹھۍ تٔلیُن۔ تٔلیُن دِتھ وٕچھو أسۍ، یہِ مٹن یُس چھُ، یہِ کوٗتاہ سافٹ چھُ گوٚمُت، کیٛاہ چھُ گوٚمُت، تَمے حِسابہٕ چھُ اَتھ پَتہٕ آب ترٛاوُن، یعنی کہِ رَس ترٛاوُن۔ اَصٕل پٲٹھۍ تٔلیُن مۄکلاوو أسۍ دِتھ۔ یوٚتَن تام أسۍ تٔلیُن دِمو، توٚتَن تام اگر نہٕ تۄہہِ سٲنۍ چینل وٕنیُک تام سبسکرایب چھَو کٔرمٕژٕے، برائے مہربٲنی چینل کٔرۍزیو سبسکرایب تہٕ بیل آیکن دبٲیزیو ضروٗر، تاکہِ تۄہہِ واتیو سانٮ۪ن ریسِپیَن ہٕنٛز نوٹِفِکیشن۔ تہٕ بیٚیہِ ٲسۍزیو کمنٹ تہِ ضروٗر کران، تُہۍ کَتہِ پٮ۪ٹھ چھِو سانہِ یِم ریسِپی وٕچھان۔ دِل چھُ خۄش گژھان، یوٗتاہ دوٗرِ پٮ۪ٹھ چھُو تُہۍ سٲنۍ یِم ریسِپی وٕچھان، سٲنۍ ولاگٕز وٕچھان۔ تہٕ وۄنۍ ترٛاوو یَتھ آب۔ آب چھُ تیُتُے ترٛاوُن، یوٗتاہ تۄہہِ باسیو یہِ مٹن گژھِ سافٹ۔ تہٕ دِمہوس لگ بگ ترٛےٚ ٹُو ژور سِٹیٖم، کیٛازِکہِ یہِ چھُ وُنہِ دوٚرُے پہمتھ۔ لگ بگ اکھ سِٹیٖم لٔج اَتھ، تہٕ مےٚ تہِ گوٚس ترٛوو دانہِ وَل، یہِ اوس مےٚ گوٚمُت مٔشتٕے ترٛاوُن، تہٕ یہِ ترٛوو مےٚ اَتھ۔ تہٕ تھاوو بیٚیہِ کُک دِنہٕ خٲطرٕ اَتھ منٛز۔ لگ بگ زٕ ترٛےٚ سِٹیٖم دِتھ سون مٹن ریسِپی یۄس چھِ، یہِ چھِ بِلکُل ریڈی۔ تہٕ اُمید چھَس کران تۄہہِ آسیو سٲنۍ یہِ ریسِپی ٹارِ کھٔژمٕژ۔ ٹارِ اگر کھٔژمٕژ آسیو، لایک، شِیر، سبسکرایب کٔرۍزیو ضروٗر۔ تہٕ مِلو أکِس بیٚیِس ریسِپی منٛز۔ بِہِو توٚتَن تام خۄدایَس۔